یِم حظ چھِ پیٖرِ کٲمِل دستگیٖر صٲب۔ یِم چھِ آمٕتۍ روحٲنی یور۔ السلام علیکم ناظرین، میں ہوں میزبان یاسر۔ الحمدللہ، آج ہم پھر سے ایک زیارت پر آئے ہیں جس کا نام ہے حضرت شیخ سید عبدالقادر جیلانی رحمۃ اللہ علیہ۔ اور یہ جو زیارت ہے، یہ ہے ڈسٹرکٹ بارہمولہ میں رفیع آباد اور جگہ کا نام ہے چتلورہ۔ انشاءاللہ آج پھر سے زیارت ہوگی اور آپ بھی ہمارے ساتھ زیارت کریں گے۔ یِم حظ چھِ پیٖرِ کٲمِل دستگیٖر صٲب۔ یِم چھِ آمٕتۍ روحٲنی یور۔ ییٚتہِ پٮ۪ٹھ کٔرٕکھ کٲم، ییٚتہِ دِتُکھ دَمہٕ۔ سُلطان عارفیٖن چھُ زامُت، یِم چھِ گٔمٕتۍ مُبارکَس تور۔ ییٚتہِ چھِکھ نٮ۪ماز وٲژمٕژ، پٔرمٕژ چھِکھ نٮ۪ماز۔ ییٚتہِ اوس لۄنٛگا اَکھ زوٚنگ، دَپان تٔمِس آسہٕ نہٕ نَرِ تہٕ نہ آسہٕ زنٛگہٕ، نہ ٲسِس کوٚٹھۍ۔ اَمہِ وَرٲے یہِ بَو، زوٚنگ بَو۔ پَتہٕ حظ کٔرٕکھ کٲم تہٕ صُبحٕچ لَٹہِ آیہِ نٮ۪مازِ، سون جد آمُت چھُ، جد بٕڈِ بَب۔ دوٚپنَکھ، ییٚتہِ نہ چھُنہٕ سٕہہ سَداوا کینٛہہ، ییٚتہِ کیٛاہ دٔلیٖل چھِ؟ یہِ وٕچھتو تُہۍ، اَتہِ کیٛاہ، یہِ چھُنہٕ اَتہِ کینٛہہ، یہِ چھُنہٕ اَتہِ کِہیٖنۍ۔ دوٚپنَکھ، مےٚ نِنو رٔٹِتھ، اَکھ نِنو مُقدَمَس، بیٚیہِ نِنو چوکیدارَس، بیٚیہِ مے۔ تۄہہِ گژھِ بیان دیُن، سُہ نسا چھُنہٕ ییٚتہِ کینٛہہ۔ أمۍ حظ کوٚر سرخم، رُت اوس یہِ تہِ، یہِ تہِ اوسمُت چھُ بُزرگ سخ۔ أمۍ کوٚر سرخم بۄن کُن، دوٚپنَم، یِمَن کُلٮ۪ن کُن دیٖزیو نظر، کُلٮ۪ن پٮ۪ٹھ ما چھُ، ییٚتہِ ما چھُ کُنہِ، یَتھ اوسمُت چھُ جنٛگُل یَتھ برٛونٛہہ۔ اَتہِ حظ وٕچھان یہِ گوٚمُت اَلوُنٛد اَتھ منٛز۔ کھۄنہٕ سۭتۍ، نوٚمو سۭتۍ کوٚرمُت اَتھ چِرٕ تھپھ لٔگِتھ۔ دوٚپہَس، "یہِ کیٛاہ حظ چھُ؟" دوٚپنَکھ، "تَلا یوٗرۍ أنِن۔" دوٚپُن، "یہِ کِتھ کَنۍ وَسہِ؟" أمِس حظ کٔرٕن کرٛیک، دوٚپنَس، "ژٕ کیٛاہ، کِتھ کَنۍ کھوٚتُکھ ہور؟ ژٕ کیٛاہ گٔے؟ ژےٚ بَتہٕ آپران ٲسی أسۍ، یہِ اور کیٛاہ کَنۍ گوٚوُکھ؟" دوٚپنَکھ، "یور حظ آو بُزرگ اَکھ، روحٲنی، مطلب، سُہ حظ چھُ پیٖرِ کٲمِل، تٔمۍ پٔرنٲو نٮ۪ماز۔ أمۍ حظ چھُ نِشان تھوٚومُت اَتہِ۔" دوٚپنَس، "کیٛاہ نِشان؟" دوٚپنَس، "وٕچھِو۔" آے حظ یَتھ جایہِ وٕچھنہِ، اَتہِ حظ وٕچھُکھ کٔنۍ۔ بہٕ سَنَتھ ٹھیٖک پٲٹھۍ یِتھ کَنۍ بِلا تشبیٖہ، توبہٕ نعوذ باللہ۔ یہِ فوٹو تُلان چھِ یِتھَے کَنۍ حظ چھُ عکس اَتہِ، سورُے کینٛہہ عکس ییٚتہِ۔ پَتہٕ حظ گوٚو واریاہ کالا تہٕ اوس اوٚنمُت أمۍ مویہِ اَکھ۔ پَتہٕ حظ ؤژھ أمِس بٲیِس سۭتۍ لَڑٲے۔ پانہٕ ؤنۍ ٲسٕکھ برادٔری الگ اوسمُت ہُہ لۄکُٹ ہیوٗ تہِ تہٕ بوٚڑ ہیوٗ تہِ، مطلب، بُزرگ ٲسمٕتۍ چھِ دُشوَے۔ ییٚتہِ حظ ووتمُت کرٛٮ۪کہٕ ناد، أمۍ چھُ مویہِ پاک اوٚنمُت، أمِس چھُ یہِ بِلا تشبیٖہ، توبہٕ نعوذ باللہ۔ مویہِ پاک چھِ دستگیٖر صٲبُن حظ۔ آ، مویہِ پاک۔ أمۍ حظ دوٚپنَکھ، مےٚ چھُ یہِ ہدیہ کٔرِتھ اوٚنمُت شہرٕ، غلام محمد شاہ اوسمُت کُس تام مِنِسٹر، تٔمۍ سُنٛد مول شہرٕ حظ، یہِ اوسمُت ہُمن مامتُر بوے۔ أمۍ چھُس مویہِ پاک دیُتمُت، دوٚپنَس، یہِ نہِ ہدیہ کٔرِتھ۔ 110 رۄپیہِ چھُ تَمہِ زمانہٕ أمۍ اَتھ ہدیہ کوٚرمُت تہٕ اوٚنمُت اوس۔ پَتہٕ اوس سُہ واریاہَس کالَس ہومُت، ییٚلہِ وۄنۍ أمۍ تُجنَس کرٛیکھ، خلٲیِق اوٚکسیٛاے، لوٗکھ اوٚکسیٛاے، پَتہٕ حظ گوٚو یہِ بوٹیُنٛگ حبہٕ صٲبَس نِش۔ تَتہِ اوسمُت چھُ کُس تام درویش۔ اور گوٚو تہٕ دوٚپنَس، "ہو، ژٕ کیٛاہ کَنۍ پَکان یور؟ مےٚ چھُنہٕ یوٗت طاقت وٕچھنَس یور کینٛہہ۔" یہِ حظ کھوٚتمُت ژوٚپٲرِس مکانَس پٮ۪ٹھ، یینٛکلہِ پٮ۪ٹھ۔ یہِ حظ کھوٚتُس پَتہ، یہِ تہِ اوسمُت چھُ بُزرگ سَکھ۔ یہِ بُڈِبَب سون تہِ اوسمُت چھُ بُزرگ۔ أمۍ دِژ وۄٹھ حبہٕ صٲبَن، ترٛٲوٕن بۄن، بَس ژوٚل مٲدان۔ أمۍ دِژنَس پَتَے وۄٹھ، یہِ تہِ ژٕ روزِ۔ شمس باغ ووت، أمِس حظ ٲسمٕژ لینٛف ہا کیٛاہ بَلاے وَلٕنۍ۔ أمۍ حظ دِژ أمِس دٔرِتھ، دوٚپنَس، "نٮ۪م یَپور نہ تٔرۍزٮ۪ن کینٛہہ، گژھ سۄ تھٲیزِ مسجد منٛز۔ قبلَس کُن، یَتھ حظ یوکُن ٲخٕر شَنٛدَس کُن کٔرۍزٮ۪س روے۔" روے۔ یہِ ہسا تھٲیزِ ٲخٕر شَنٛدَس کُن، بغدادَس کُن تھٲیزِ اُکنُے۔ اورٕ حظ آو، بَس ترٛٲوٕن پَتہٕ کُرسی تہٕ کھوٚنُکھ راتَس، کھوٚنُکھ کھۄفتَنَس بَگٮ۪ن۔ اِمام اوسمُت چھُ یہِ ییٚتہِ۔ پَتہٕ ٲس کۄکَر بانٛگ وٲژمٕژ، اَتھ گٔے پانَے جاے۔ تَتھ پٮ۪ٹھ چھِ کَنہِ زٕ، تِم چھِ اَندَر۔ تِم چھِ حظ اَندَر؟ آ، تِم اور چھِنہٕ ہٮ۪کان یِم گٔژھِتھ کِہیٖنۍ۔ یِم چھِنہٕ یِوان تھاونہٕ کینٛہہ۔ اچھا۔ بَڑِ دۄہ وَرٲے چھُنہٕ یِوان کُلُف تھاونہٕ کینٛہہ۔ کِہیٖنۍ حظ۔ بوٚڑ دۄہ واتہِ پَنُن۔ بوٚڑ دۄہ کر چھُ آسان ییٚتہِ حظ؟ عُرُس کر؟ دستگیٖر صٲبٕنۍ بَڑِ دۄہ۔ دستگیٖر صٲبنہِ بَڑِ دۄہ چھُ آسان۔ نۄمَن دۄہَن دستگیٖر صٲبٕنۍ بٔڑۍ دۄہ آسان چھِ۔ تَمہِ دۄہ چھِ ییٚتہِ مٲلہٕ آسان حظ۔ آ، ییٚتہِ چھِ پَران ختم تہِ۔ یہِ سَہَن چھُ آسان سورُے بٔرِتھ۔ تِم کَنہِ زٕ تہِ تَمے دۄہ ہاوان۔ آ، یہِ حظ تَتھ چھُ نقشہٕ تہِ یوٗت۔ یہِ چھُنہٕ حظ بنٛد، بہٕ ہاوٕ ہا تہِ، ییٚتہِ کُلُف چھُنہٕ یِوان تھاونہٕ آز کِہیٖنۍ نہٕ۔ کینٛہہ۔ تَتھ دیٖزیو معٲفی۔ نہ، کِہیٖنۍ چھُنہٕ پَرواے۔ وۄنۍ گوٚو اَکھ چیٖز، ییٚمہِ دۄہ بوٚڑ دۄہ یَتھ واتہِ اِنشاءاللہ، تَمہِ دۄہ گژھِ مُلاقات، تَمہِ دۄہ یِمو تَمہِ دۄہ چھُ یِوان پانَے تھاونہٕ۔ بِلکُل۔ کھُلاونہٕ۔ پَتہٕ حظ کٔرٕن کٲم، دوٚپنَس، مسجد منٛز تھٲیزِ، أمۍ حظ تھوٚو نَمہِ وارِ یہِ تھوٚومُت اوسُس، تَمی وارِ درٛاو۔ نَمہِ تٲریٖخ یہِ تھوٚومُت اوسُس، تَمی تٲریٖخ درٛاو تہِ۔ یہِ موے پاک۔ سند چھِ أڑ ہن ہوٚتہِ لیٖکھِتھ پٔچ پٮ۪ٹھ۔ أسۍ پَرو وُنۍ سند چھِ یَتھ ییٖژ مۄہر کٔرۍ کٔرۍ۔ اِنشاء اللہ رحمان، بیٚکِس چرکَس پٮ۪ٹھ اگر یِیِو نا، تُہۍ وٕچھِو پانَے سند تہِ۔ اِنشاء اللہ۔ فِکِر شِکِر چھَنہٕ کینٛہہ، سند چھُ یہِ۔ ٹھیٖک۔ تہٕ اَدٕ کیٛاہ؟ تۄہہِ کیٛاہ چھُ پانَس ناو حظ؟ محمد مظفر شاہ۔ مٲلِس اوس ناو پیٖر غلام حسن شاہ مُجاوِر۔ ییٚمۍ یہِ اوٚنمُت چھُ، تٔمِس اوس ناو عبدالکبیٖر شاہ۔ تٔمۍ سٕنٛدِس مٲلِس اوسمُت چھُ ناو وزیٖر شاہ۔ شاہ قومٕے چھِ یہِ أسۍ۔ شاہ قوم۔ آ، شاہ قومٕے۔ غلام محمد شاہَس نِش چھُ سُہ اوٚنمُت ہدیہٕ کٔرِتھ تٔمۍ سٕنٛدِس مٲلِس نِش یہِ پانہٕ ؤنۍ۔ آ، موے پاک ہدیہٕ کٔرِتھ۔ یِم ٲسمٕتۍ چھِ مامتٕرۍ بٲے پانہٕ ؤنۍ۔ مےٚ چھُنہٕ دھیان کینٛہہ، مطلب بوٗزمُت چھُم۔ اَدٕ کیٛاہ۔ تۄہہِ کوٗتاہ کال گوٚو یَتھ خدمتَس منٛز ییٚتہِ حظ؟ ییٚتہِ حظ گٔے مےٚ تقریٖباً 60-70 ؤری۔ 70 ؤری گوٚو تۄہہِ ییٚتہِ؟ 70 ؤری گٔے۔ لۄکچار پٮ۪ٹھَے چھُس بہٕ ییٚتی اوسمُت۔ پانہٕ چھِو تُہۍ ییٚتی روزان حظ؟ اہن حظ، ییٚتہِ مٲلۍ، یِژگَرٮ۪ن مول، أسۍ شےٚ بٲے بارٕنۍ۔ کٔژ بٲے بارٕنۍ؟ شےٚ بٲے بارٕنۍ۔ شےٚ بٲے بارٕنۍ۔ شیٚیو منٛز اوٚننَس بہٕ آلو کٔرِتھ۔ ساروِیَن دیُتُن پَنُن اَنمان کیٛاہ اوسُکھ۔ بِلکُل۔ کیٛاہ دیُت؟ تۄہہِ دیُتنو یہِ آ، خدمت۔ مےٚ تُجَن کُنٛزٕ تہٕ دِژٕن۔ ماشاء اللہ، ماشاء اللہ۔ دوٚپُن، نۄم کُنٛزٕ چھے حوالہٕ۔ توٚتام آو دستگیٖر صٲبٕے خدمت، پیٖرِ کٲمِل سٕنٛز خدمت کٔرۍزِ۔ ہُہ چھُ ہُتھ پَچہِ پٮ۪ٹھ چھُ لیکھِتھ اوٚڑ، اوٚڑ چھُ نٮ۪بر۔ تہٕ أسۍ کرو وۄنۍ أڑ سند چھِ نٮ۪بر۔ یہِ چھِ سٲنۍ فادرن غلام حسن شاہ، تٔمی چھُ لیوٗکھمُت یہِ۔ تٔمۍ چھُ پتہٕ گوٚو سُہ اوس، سُہ تہِ اوس پیٖری۔ واریاہس کالس اوس سُہ تہِ ییٚتہِ شۄنٛگِتھ آسان۔ ییٚتہِ رٲچھ، توٚتام ٲس نہٕ سیف ویف کینٛہہ۔ پتہٕ آیہِ اَسہِ سیف گٔژھِتھ، پتہٕ چھُ سیفہِ منٛز تہٕ بنٛد۔ موے پاک تہِ چھِ أنٛدرٕے حظ اَتھ منٛز۔ موے پاک تہِ چھُ أنٛدرٕ۔ زیارت چھِ گژھان پگاہ دستگیٖر صٲبنہِ دۄہ۔ دستگیٖر صٲبن ییٚتہِ پیٖرِ کٲمِلن نٮ۪ماز پٔرمٕژ، سُہ تہِ چھُ أنٛدرٕے۔ سُہ تہِ چھُ أنٛدرٕے۔ بنٛد۔ اَتھ چھُ واتان پَنٕنۍ دۄہ، قُلُف چھُ یِوان تھاونہٕ۔ بِلکُل، بِلکُل۔ آز زَن کَرہاو أسۍ اَکھ آز یی نہٕ کانٛہہ۔ آز چھُنہٕ یِوان تھاونہٕ کِہیٖنۍ۔ پَنُن دۄہ وٲتۍ اَتہِ بَس قُلُف یِوان چھُ پانَے تھاونہٕ۔ پانَے چھِ یِوان تھاونہٕ۔ تَتھ چھِنہٕ کھُلاوان کٕہٕنۍ۔ توٚتام نہٕ کینٛہہ۔ اَکھ کُل چھِ آسمٕژ پھٕٹِتھ اَسہِ۔ اچھا۔ سیٚفہِ منٛز۔ ٹھیٖک۔ فادر اوس، ییٚتہِ اوس پیٖرا اَکھ وَندہامیُک، تٔمِس اوس ناو سید صٲب، تٔمِس تہِ۔ تٔمۍ دوٚپنَس، مےٚ ہاو، کالہٕ آز اوس ہوومُت، صُبحٕچ لَٹہِ آو یہِ۔ پَتہٕ وَنیٛانَس میٛٲنۍ فادرَن، دوٚپنَس، نہ، بہٕ ہٮ۪کَے نہٕ اَتھ تھٲیِتھ وۄنۍ اَتھ کینٛہہ تہِ، یہِ یی نہٕ تھاونہٕ کینٛہہ۔ دوٚپنَس، أمۍ کوٚر یہِ سٮ۪ٹھاہ مجبوٗر۔ پَتہٕ ترٛٲوٕکھ کُنٛز، کُنٛز درٛاے پھٕٹِتھ تورٕ، قُلُف آو نہٕ تھاونہٕ کینٛہہ۔ اَسہِ راے یہِ ما کَرِ کینٛہہ پھیرٕ گیرٕ کینٛہہ۔ پَنُن دۄہ وٲتۍ، قُلُف ترٛوو، کُنٛز ترٛٲو، قُلُف آو تھاونہٕ۔ آز چھُنہٕ یِوان تھاونہٕ۔ آز چھُنہٕ یِوان تھاونہٕ کینٛہہ۔ تٔمۍ سٕنٛز مہربٲنی بیٚیہِ یِہِنٛز۔ بِلکُل، بِلکُل۔ تو ناظرین، زیارت مکمل ہو چکی ہے۔ اس زیارت کے بارے میں میں آپ کو بتا دوں، اس زیارت میں دستگیر صاحب کا موئے مبارک ہے۔ آج زیارت نہیں ہو پائی، لیکن انشاءاللہ جب دستگیر صاحب کے دن ہوتے ہیں، تب ہم وہاں پر جائیں گے اور انشاءاللہ تب زیارت ہوگی۔ اب ہم نکل رہے ہیں گھر۔ اگر آپ کو آج کا ہمارا یہ ولاگ اچھا لگا تو ہماری ویڈیو کو ضرور شیئر کریں۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔